بسم الله الرحمن الرحيم. الدرس العاشر، شدة من درس. اتھ من وچان الفاظ یم خطر درس ضرورت ہے. اتھ امام وراء خلف تحت فوق اكن درشن اي گڈ اين انت يا خالد بيشيت مز اكت مزيد كي مثلا اش وشان زن يا چو زن حروف نداء و اندر چ يعني شي حرف نداء حرف نداء يم سيت نس آلو کش کران چھے سو یا یعنی اے فلان کو یا سچ ندا اس کران آلو یا اللہ را کیا چھے اے اللہ بکاران چھے تو یہ سر مشان چھے یا چھے آت چھے خاص اے کامار مثلا اس مشان انسان کی یا آو اس کرو آن بچ آلو اش وچھان امہ سات اس ندا کر یا سر اس زن یت تنوین اس اس دپیش اس سو مغلا تم بجائے رو دور اکوئی پیش یعنی حامدن بجائے وہ یا حامدو وہ یا مکلو یت تنوین ام پر چھن اگر چھ حروف ندا اش باقی تکی مگر اتنا چونکہ یہ مقصد امی ایک بار شخص پران تاوی اینا انتا یا خالدو اش یا خالدو پران یا خالدون چن پران کی اینا انتا یا خالدو تاوی اش انسات شروع بس اندر کان طالب علم پران ایسا عربی سپایز تیمس پایز میں انہیں تیمس پایز سکتا ہے انہیں رکن پایز تیمس کام کہ آج اگر سے ایک پر اینا انتا یا خالد تیمس تیر نے فکر کی انشاء صحیح پران کی غلط پران تکیازی اس ٹھیک یہ پر امسا جا رکی ونی اینا انتا یا خالد اتن چو ٹھیک مگر چونکہ امسا امس منو چپارا تھا اعراض یہ پر اینا انتا یا خالدو تم سے بیک پتا کہ انسا امس اصول پتا تب اشی شروع اس مستعلی امس امام ان لیکن امسا چپارا سنسا ایسا پتوس رکان کی بلکہ سنسا ایسا پتوس اعراض ونا اینا انتا یا خالد کائی چونسا اے خالد ایشور جواب اسمانا انا امام الباب باس چوز دروازه اس برو کین وہ اس پوچھان چھس مستن امام اچو اصلی چھ امامن گو سامنے یہ چھ امام اچو اش پوچھان کی اش جای اس کوش برو کین چھ یعنی امام اش جای اس کین کیا برو کین چھ مثال ایمون انا امام الباب بچوس دروازس بروکن یعنی بچوس تاک جائے اس دروازس بروکن چھ وہ اش منا تیم ساتھ اسے امام الباب چھو امام الباب اش منا اس مضاف یعنی اس جائے یہ کت سے جائے اور کرنے اضاف باب سکت یعنی دروازس بروکنی جائے گو تمہیں ایک بار بنا چاہیے کہ یوسف الباب چھ مضافر ہے تو اس یوسف باب چھ اتر اس پر کیا زیر مضافر ہے اس کی وجہ کی گو درواز کی بروکن چھ جائے سو بروکن جائے کر اس کے ساتھ کا سے منصوب درواز سے اس سے تو تعلق ہے گو اس میں امام الباب مجھے مسئلہ یہ چیز کہ اگر امام نو اس لفظ تو ان کیا جو انا امام الباب یعنی ان کیا اس پر امام زبر
یعنی گوٚژھ وَنُن امام الباب، مگر ووٚن کیاہ أمۍ امام الباب. تَتھ چھِ وجوٗہات، تِکیازِ أسۍ چھِ وٕچھان کٲم گٔے کُنہِ جایہِ یا یہِ چھُ کُنہِ جایہِ، یُس یہِ جاے چھِ سُہ کُس وَنان أسۍ اماما، اَتھ وَنان أسۍ یَس چھُ ظرف سُہ چیٖز ظرف. پَتہٕ چھُ باقٕے چیٖز فرق کہِ یُس یہِ چھُ آمُت چھُ آمُت جایہِ خٲطرٕ، اَتھ وَنو یَس چھُ ظرف زمان ظرف مکان، اَتھ کیاہ وَنو یہِ ظرف مکان. گوٚو امامَس چھِ وَنان أسۍ کہِ یُس امامَس چھُ یہِ ہسا چھُ ظرف مکان، یعنی مکان خٲطرٕ یُس آسہِ آمُت لفظ استعمال کرنہٕ جایہِ خٲطرٕ. یِتھٕے پٲٹھۍ چھِ اَسہِ وَرا، یہِ تہِ گوٚو پٔتۍ کِنۍ، مثلاً وَرا الباب دروازٕ پٔتۍ کِنۍ، خلفہ الباب دروازٕ پٔتۍ کِنۍ، یِم چھِ دۄنوے ہم مانا لفظ وَرا بیٚیہِ چھِ خلفہ. اَمہِ پَتہٕ چھِ گوٚو اوٚتُے وٕچھان أسۍ کہِ یہِ تہِ چھُ مکان، یہِ تہِ چھُ مکان. اَمہِ پَتہٕ وٕچھان أسۍ تحت تَلکَنۍ، کُنہِ چیٖزَس تَلکَنۍ، مثلاً تحت کِتاب تَر تَلکَنۍ، تحت تاویلا میزَس تَلکَنۍ. یُس یہِ تحت چھِ یہِ تہِ چھِ جاے، پَتہٕ تہِ وَنو أسۍ یہِ چھِ مکان. فوقا پٮ۪ٹھ کَنۍ، یِم سٲری چھِ وٕچھان أسۍ کہِ یِم چھِ مکان خٲطرٕ اِستعمال آمٕتۍ کرنہٕ. گوٚو تَمے پَتہٕ چھِ وَنان کہِ یہِ ہسا چھِ یِم ہسا ضروٗف مکان، یعنی یِم چھِ آمٕتۍ جایہِ خٲطرٕ اِستعمال کرنہٕ. چوٗنٛکہِ یُس یہِ ظرف آسان چھِ اَگر أسۍ وٕچھو اَتھ تہِ چھِ ناو، اَتھ چھِ وَنان أسۍ المفعول فیہ، یعنی یَتھ جایہِ کٲم آسہِ گٔمٕژ یا یَتھ کُنہِ جایہِ چھِ یَتھ زَمانَس منٛز کٲم آسہِ گٔمٕژ. مگر ییٚتٮ۪ن کٔر نہٕ أمۍ زَمانٕچ کَتھ کِہیٖنۍ، ییٚتٮ۪ن کٔر نہٕ أمۍ زَمانٕچ کَتھ کِہیٖنۍ، ییٚتٮ۪ن کٔر أمۍ فِلحال تَمِچ مکان، یعنی أمۍ کٔر فِلحال جایہِ ہٕنٛز کَتھ. گوٚو أسۍ چھِ وٕچھان کہِ یُس المفعول فیہ چھُ، چوٗنٛکہِ سُہ تہِ چھُ آسان منصوٗب، یہِ چھُ اصوٗل، اِسلیے چھِ یِم زَن یِم ظروٗف زَمان چھِ یِم چھِ سٲری آمٕتۍ کیٛاہ منصوٗب، یعنی یِمَن چھِ زَبردست شان یَتھ تہِ یَتھ تہِ یَتھ تہِ یَتھ تہِ یَتھ تہِ. گوٚو ییٚتٮ۪ن چھِ اَنا امام البابی، یہِ وٕچھ اَسہِ کہِ اَمہِ پَتہٕ یُس باب یہِ چھِ مُزافِلَے تَوَے چھِ زیر، تہٕ اَمہِ پَتہٕ یُس زَن اماما چھِ اَتھ چھِ زَبر اَمِچ بَتہِ کیٛازِ ظرف. تہٕ یِم چھِ اِنشاء اللہ بیٚیہِ أسۍ، یعنی ییٚمہِ ساتہٕ أسۍ نَہو پَرو اِنشاء اللہ تعالیٰ تَمہِ ساتہٕ چھِ بیٚیہِ رِپیٖٹ گژھان. مگر اَکھ چیٖز چھُ چوٗنٛکہِ اگر وٕنکٮ۪نَس کینٛہہ ہَنا یِمَن سَمٕجھ یی تَمہِ سۭتۍ گژھِ تَتٮ۪ن سَمجھَس منٛز سہوٗلیت. تہٕ بیٚیہِ چھُ چوٗنٛکہِ اَمہِ پَتہٕ یُس زَن نَہو چھُ، تہٕ سُہ نَہو چھُ چوٗنٛکہِ عربیَس اَندَر، سورُے عربیسٕے اَندَر، تَتھ چھِ بحث تہِ عربیسٕے اَندَر، تہٕ اِسلیے ضروٗری ییٚلہِ تھوڑا بہت یِم قوانیٖن آسَن کینٛہہ سَمجھمٕتۍ تہٕ یہِ ہیٚکہِ پٔرِتھ تَتھ، یعنی صحیح پٲٹھۍ ہیٚکہِ پٔرِتھ. تہٕ سُہ چھُ صحیح پَرُن چھُ گۄڈنٮ۪تھٕے اِنسان صحیح پٲٹھۍ پَرِ، تَمہِ مطلب گوٚو صحیح سَمجھے، یعنی نٮ۪صفہٕ سَمجھِ تَمے سۭتۍ اِنسان صحیح پَرِ یہِ عبارت تَمے عبارت. تِکیٛازِ یہِ چھِ یعنی عربی پٲٹھۍ کیٛازِ چھِ أسۍ ناو پَران، تَتھ چھِ وجوٗہات دَپان سرٛانٛٹھ گژھِ ہیٚچھِنۍ آبَس منٛز، یعنی اگر اِنسان خۄشکَس پٮ۪ٹھ سرٛانٛٹھ ہیٚچھِ پَتہٕ ییٚلہِ سُہ آبَس پٮ۪ٹھ سُہ گژھِ پھٔٹِتھ، اِسلیے ییٚلہِ آبسٕے منٛز وایہِ تَتی ہیٚچھِ، تہٕ تَمہِ سۭتۍ چھِ یعنی دۄنوَے چیٖز یعنی اَدَب تہِ یِن تہٕ بیٚیہِ یی أمِس اَپٲری یعنی یُس یہِ عربی چھُ یہِ تَرِ أمِس فِکرِ کہِ کِتھ پٲٹھۍ کیٛاہ ناو کِتھ پٲٹھۍ چھُ. اَمہِ پَتہٕ چھِ وَنان یہِ آینا اَنتی یا سُعادُ، کَتہِ چھَکھ ژٕ اے سُعاد، سُعاد چھِ مَننَس اَنا وارا سِتارتی، بہٕ ہَسا چھُس پَردَس پٔتۍ کِنۍ. اَینا الجُنَینۃ، یہِ لۄکُٹ باغ کَتہِ چھُ، الجُنَینۃ خلف البیتی، باغ لۄکُٹ چھُ سُہ چھُ گَرَس پٔتۍ کِنۍ. اَینا مکتبُ ماجِدِن، ماجِدِ سُنٛد میز کَتہِ چھُ، مکتبُ ماجِدِن بِجِوارِ سری، جِوار گوٚو سٲرۍ سُہ جاے آسہِ پٮ۪ٹھ، جار وَنان چھِ ہمسایَس، یعنی جِوار گوٚو یہِ سٲرۍ، گوٚو مکتبُ ماجِدِن بِجِوارِ سری، ماجِدِ سُنٛد میز چھُ پَلنٛگَس، یعنی أسۍ وَنو بٮ۪ڈَس چھِ یہِ سٲرۍ. اَینا سَلَّتُل مُحمَلاتِ، کَتٮ۪ن چھِ مُحمَل، مُحمَل گوٚو یعنی أسۍ وَنو بیکار فضوٗل، گوٚو یُس یہِ فضوٗل چیٖز چھِ اَمِچ ٹوٗکٕر کَتہِ چھِ، تَمیُک مطلب کیٛاہ گوٚو یُس یہِ ڈَسٹ بِن یعنی رٔدی کی ٹوٗکٕر یَتھ وَنان چھِ، تہٕ یہِ کَتہِ چھِ. اَینا سَلَّتُل مُحمَلات، فضوٗل چیٖزَن ہٕنٛز یہِ ٹوٗکٕر کَتہِ چھِ. سَلَّتُل مُحمَلاتِ تَحتَل مَکتَبِ،
یہ ردی ٹوکری چھ ردی چیزن ہن ٹوکری چھ یہ چھ تاہ تل مکتبی یہ چھ میزس تل کہ تاوے چھ ناس اکثر یعنی چھ کوشش مستی ملاحظہ کرا استعمال چھ نا پسات یا سچ چھ اس مات یعنی چھ ماتا یہ سن اس پن کن چھ تہ یہ چھ امی ایک بار اینا قلم الرصاص رصاص بات لی یعنی بنیان مرصوص قران تی و سی سا یہ سن اسان چھ لیڈ اصلی یعنی ایلیمنٹ لیڈ یتن اس چھ چھ یعنی زانا چھ سائنس مس تف چھ سمبل پی بی لیڈ تو سو یعنی اس اصلی سو یعنی قلم رصاص امی یعنی قلم تو وچ چھ کہ یعنی عرب چھ کران کون لفظ سی کون خطر استعمال قلم الرصاص چھ کران ان غالب استعمال بال فن خطر کم خطر یتن لیڈ کرن حالات چھ تہ چیز کی یعنی بال فن خطر قلم الرصاص تو ام چھ کران کون سات یعنی القلم الجاف جاف گو خشک یعنی قلم الجاف کون سات کران تو بال فن خطر ات استعمال یعنی خشک قلم کیا مراد چھ بال فن گو یتن چھ قلم الرصاص اینا قلم الرصاص تو وچھ کون سات چھ اس کی کون سات چھن تہ کون سات چھ پنسل اس نی بولنی ما مگر و اس شو کنا تقریبا گسان ایجاد پن استعمال کا قدر بال پن قدر اینا قلم الرصاص بال پن کا چھ قلم الرصاص پھاو قلم مکتبی یوزن بال پن چھ یاس چھ میزس پیٹھ گئی تہ الا تہ پھاو کا چھ فرق پان مثلا ایزن منو ایت پوی چھ من زدا چھ دس ایزن منو یعنی ال کتاب ال من زدا ایم مطلب گو کتاب چھ کا پیٹھ یاس پیٹھ یم سات منو چھ ال کتاب فاوکا فاوکاس منش ممکن یا اس اپ پیٹھ تہ فاوکاس ممکن ممکن یا اس تھوک یعنی ابو تہ آن پٹھ سنان چھ تہ گو اس فاوکاس منش ایم تھوک کیا فاوکا کو کہ اصل منا چھ تہ پیٹھ کی ہسا بنے تیم اسمان یعنی سات بنے تی تہ پیٹھ گو فاوکا الا اس منا کی یعنی تہ پیٹھ پیٹھ چھ تیم کی تہ گو اس یعنی برا انسان ستا ستا سے رل ونو چھ پیٹھ چھ ایم سات منا تھو داش تہ گو ونی چھ کیس ایم سات منا فاوکا گوٚو أسۍ وَنو آلا چھُ ژھوٚٹ مانا تھاوان فاوکا چھُ دۄنوے مانا تھاوان یعنی فاوکا چھُ علاق مانا تھاوان فاوکا چھُ پَنُن مانا تہِ تھاوان اینا قلم الحبر حبر چھِ وَنان کَتھ میٖل یعنی اِنک یہِ چھُ اَمہِ سۭتۍ ییٚمہِ سۭتۍ یہِ میٖل سۭتۍ لیکھان چھُ پَتہٕ قلم آز چھِ کَم پَہَن استعمال گژھان یہِ تہٕ حبر تہٕ تَوَے چھُ وٕچھان تُہۍ یعنی حبر یہِ چھِ وَنان کٔمِس عالِمَس تہِ یِتھ پٲٹھۍ احبار قرآن کوٚر استعمال لفظ یعنی جمع اَمیُک تہٕ أسۍ چھِ یعنی اِن کثیرا من الاحبار والرهبان لا یاکلون اموال الناس بالباطل یِتھ پٲٹھۍ قرآن ووٚن یعنی احبار سُہ چھُ اَمیُک جمع تِکیازِ تَتھ چھُ وجوٗہات کہِ یعنی یُس عالِم علما چھِ یِمن چھِ آسان میٖل سۭتۍ کٲم اینا قلم الحبر وۄنۍ اَتہِ چھِ اِنک پٮ۪ن مُراد یعنی یُس زَن میٖل وول میٖلہِ وول کیٛاہ چھُ آسان قلم یۄس زَن میٖل پٮ۪ٹھ لیکھان چھُ حالان میٖل پٮ۪ٹھ سٲری لیکھان مگر اَسہِ چھِ دَوارِ منٛز آسان میٖل تَتھ منٛز ترٛاوُن قلم الحبر فاو قلم اکتبی یُس زَن یہِ میٖل دار پٮ۪ن چھُ تہٕ یہِ ہسا چھُ میزَس پٮ۪ٹھ کَنۍ اینا قلم الرصاص بال پٮ۪ن کَتہِ چھُ قلم الرصاص فی جیبِ حامل بال پٮ۪ن چھُ حامل سٕنٛدِس چَندَس اَندَر جیب چھِ اَصلی وَنان یعنی یَتھ زَن أسۍ وَنو کینٛہہ کھُلا آسہِ کُشاد یعنی کُنہِ جایہِ تٕرٛتھ ہیوٗ آسہِ چاپ ہیوٗ دِتھ کُنہِ تہٕ تَتھ وَنو أسۍ اَصلی جیب تَوَے چھِ جیب وَنان نالَس تہِ جیب چھُ وَنان اَسہِ کَتھ تہِ چَندَس تہِ تَمریٖن چھُ بَرال مَشِق ایٚگزَرسایز اَنا تِلویٖزُن بہٕ ہَسا چھُس شاگِر اِسمی خالِدُن میون ناو چھُ خالِد حاجی قُراستی یہِ چھِ میٲنۍ کاپی قُراستی جمیٖل میٲنۍ کاپی چھِ خوٗبصوٗرت ورق القُراستی جیدُن کاپی ہُنٛد ورق چھِ اَصٕل حاضا کِتابی یہِ چھِ میٛٲنۍ کِتاب کِتابی جمیٖل میٛٲنۍ کِتاب چھِ خوٗبصوٗرت کِتابی مُفیٖدُن میٛٲنۍ کِتاب چھِ فٲیدٕ منٛد ورق الکِتابی ابیزُن کِتابہِ ہُنٛد ورق یُس چھُ یہِ چھُ سفید یِم وٕچھو أسۍ پَتہٕ کُن یِم رنٛگ شاید غالِبَن وٕچھو أسۍ ییٚتھۍ منٛز آ أسۍ چھِ وٕچھان یعنی ابیز اَمیُک مَننَس کیٛاہ چھُ فیضا یِتھَے پٲٹھۍ چھِ اَسوَد اَمیُک مَننَس چھِ سودا یِتھَے پٲٹھۍ چھِ اَفضَر اَمیُک مَننَس چھِ خزرا گُمبَدے خزرا وَنان اَکثر یعنی خزرا گوٚو سَبٕز مَننَس وَرَقُل کِتابہِ اَبیَزُ کِتابہِ ہُنٛد وَرَق سفید
گلاف الکتاب اصفر کتاب ہن گلاف اس کور چھ یا اس چھ کیا اصفر یہ یعنی گلف گلاف چھ یوزن اس یعنی بند کن کر کن چیزس اند پک ولس توے چھ ونا چھ ونا اکثر چھ کٹ چھ نوکری کرا بچ کر گلف سند یعنی گلف چھ اند ولت یعنی تمی ایک بار شاد گلف ونا یہ چھ گلف یعنی پر مقال کو گنا گلف امو سن سن دل چھ بند یعنی چھ کی اچھ گلاف ولت تمی ایک بار شاد گلاف کیف گلاف الکتاب کس چھ کتاب ہن گلاف گلاف الکتاب اصفر تو کتاب ہن گلاف چھ یس چھ لدن گو اصفر امی مانس کیا چھ صفرا ات پر چھ یعنی ات پر قرآن تو ہن تو امی سن دران کیا چھ پر تن موسیٰ علیہ السلام اس ون پرچھ مو بنی اسرائیل کہ مانس امی سن دران کیا چھ امی ون نکور تو ساس چھ والان اللہ تعالیٰ چھ منان کیا سکس آسن باقارات ہن صفرا یعنی یس کس آسن کیا یعنی لدر رنگش گاو گس آسن وہ صفرا چھ امی مانس یہ چھ ات پر تو ویسے اکثر چھ کنچات کشرس مز پر کشرس مز چھ مون کہ کشرس مز چھ واریا الفاظ کشرس چھ واریا سہل عربی ہیچن اگر سچ تکیاز تاتھ وجہ خاص کر یم الفاظ چھ تم چھ واریا زیادہ کشرس چھ کنچا ونا امس زئی پھیران لدرار چھ ونا مے کہ صفرا یعنی مے سہ کہ صفرا صفرا کیا مراد چھ یم لدرار مز زئی امس کہ خوشک زیاد وہ چھ امی بار چھ کراش اصل استعمال